ابتداہس اندر ٲسِن سٲری قسمٕکۍ تعریف، حمد، شکر و سپاس، تہلیلات و تحمیدات لائق و زیب رب العالمین سزاوار، بیٚیہِ ٲسِن بیش بہا درود رحمت، درود عظمت، درود برکات پیغمبر آخر الزمان حضرت رسول رحمت صلی اللہ علیہ وسلم خٲطرٕ، یِمو اللہ تعالیٰ سُنٛد دیٖن اَسہِ تام بنفس نفیس واتنوو مشقتن باوجود۔ لچھِ بٔدۍ کرور بٔدۍ درود و سلام ٲسِن أمِس عظیٖم پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِ تعریٖفو پتہٕ، نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ درود و سلام پرنہٕ پتہٕ، مسلمانن پاو ژےٚ یُس اَسہِ پٔتمِس خطبس اندر مضموٗن اوس، تُہۍ تھٲیِو توجہ وۄنۍ یوکُن انشاءاللہ، یہِ گژھِ پانے انشاءاللہ ٹھیٖک۔ یُس اَسہِ مضموٗنُک انتخاب کوٚر، سُہ اوس اَسہِ کہِ مُسلمانن پٮ۪ٹھ کیٛازِ چھِ مُختٔلِف قٕسمٕکۍ مصائب تہٕ پریشٲنی نال ؤلِتھ۔ لماذا تحل المصائب والمحن بالمسلمين في هذا العصر؟ موجودہ دورس اندر کم مصائب، کم مشکلات چھِ مُسلمانن نال ؤلِتھ، اور اَمِکۍ کیٛاہ چھِ اسباب تہٕ اَمِکۍ کیٛاہ چھِ سدباب؟ پٔتمِس خطبس اندر کوٚر اَسہِ بیان کہِ اَمِکۍ چھِ کینٛہہ اہم اسباب، یِمو سببو ذٔریعہٕ چھُ مُسلمانس پٮ۪ٹھ دُتکارنہٕ یِوان دُنیاہس اندر، پریشٲنی اندر مُسلمان دُنیاہس اندر۔ اکھ سبب کریو اَسہِ بیان، ضعف الایمان و ضعف الصلة بالله تعالی۔ سُہ گوٚو ایمان کہِ حوالہٕ چھُ، ایمان چھُ مُسلمانن اندر کمزور گژھان، اور سُہ چھُ بُنیٲدی وجہ سانہِ ذلتُک، سانہِ مصٲیبن ہُنٛد۔ اور دوٚیِم کریو اَسہِ عرض، کثرت الذنوب۔ ییٚمہِ ساتہٕ گۄناہ چھِ زیادٕ گژھان مُسلمانن درمیان، اللہ تعالیٰ چھُ بلاے، آفت، مصیبت، پریشٲنی، عذاب مُختٔلِف صوٗرت اندر مُسلمانن پٮ۪ٹھ وارد کران۔ اور ییٚلہِ أسۍ مُختٔلِف اقوامن ہٕنٛز قصہٕ پران چھِ أسۍ قرآنِ کریٖمس اندر، یُس پٔتمِس خطبس منٛز مےٚ کینٛژن ہُنٛد تذکرٕ تہِ کوٚر، قومِ نوحُک، قومِ ہودُک، یتھ ونان چھِ قومِ عاد تہِ، اور قومِ ثمود تہِ اوس اکھ قوم، یُس گۄناہن منٛز کثرت اوس تھاوان، گۄناہن منٛز لت پت اوس۔ اور ییٚمہِ ساتہٕ وُزناوَن وٲلۍ، بوزناوَن وٲلۍ آے وقتٕکۍ پیغمبر علی نبینا علیہ الصلوۃ والسلام، اور یِم گٔے تِمن جُٹلاوان، اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ رۄب فرماوان، فَأَخَذَتْهُمُ الرَّجْفَةُ فَأَصْبَحُوا فِي دَارِهِمْ جَاثِمِينَ۔ اللہ سبحانہ تعالیٰ اوٚن یِمن زلزلہٕ، گھٹنوں کے بل گرے ہوئے یہ انسان زٔمیٖنَس پٮ۪ٹھ آیہِ بُتھِ کِنۍ لاینہٕ۔ ییٚمہِ ساتہٕ اَتھ قومَس عذاب سوٗز زلزلُک رب العالمیٖنَن۔ اور حضرت علی کرم اللہ تعالیٰ وجہہ، أمِس کُن چھُ اکھ قول یِوان منسوٗب کرنہٕ، یِم کرن بیان، ما نزل بلاء الا بذنب۔ فرماوان حضرت علی کرم اللہ تعالیٰ وجہہ، چھُنہٕ اللہ سبحانہ و تعالیٰ سوزان مصیبت، پریشٲنی، چھُنہٕ اللہ تعالیٰ پنُن عذاب کران تتھ قومس پٮ۪ٹھ نازل، الا بذنب، صرف چھُ وجہ آسان یِہِنٛدۍ گۄناہ۔ ولا رفع الا بتوبہ، اور چھُنہٕ تتھ قومس اللہ تعالیٰ عذاب تھوٚد تُلان، مصائب دوٗر کران، پریشٲنی دوٗر کران، یوٚتام نہٕ سُہ قوم گژھِ توبہٕ کران۔ کۭژاہ بہتریٖن نصیحت چھُ کران حضرت علی رضی اللہ تعالیٰ عنہ۔ مسلمان، عالمی سطحس پٮ۪ٹھ یۄس وٕنکیٚس مسلمانٕچ صورتحال چھےٚ نظرِ یِوان، یہِ چھِ انتہٲئی ابتر تہٕ تشویشناک۔ اور مسلمانن پزِ اللہ تعالیٰ ہس کُن توبہٕ کرُن۔ مسلمانن پزِ پننٮ۪ن گۄناہن نِش باز یُن۔ اوے ٲسۍ فرماوان ابن قیم رحمہ اللہ تعالیٰ، یِہنٛز اکھ عظیٖم کتاب الداء والدعاء، اتھ منٛز کران یہِ بیان، وللذنوب آثار قبیحة في القلب والأبدان والدنيا والآخرة۔ ییٚمہِ ساتہٕ اکھ مسلمان چھُ گۄناہ کران، أمۍ سٕنٛدِس دِلس، أمۍ سٕنٛدِس جسمس پٮ۪ٹھ چھےٚ دُنیا اعتبار تہِ، اُخروی اعتبار تہِ بُرٕ اثر مرتب سپدان۔ کمو ذٔریعہٕ؟ ییٚلہِ انسان چھُ گۄناہ کرن وول بنان۔ امہِ پتہٕ فرماوان، کیٛاہ وجہ چھِ گژھان، کم مرتب چھِ گژھان اثرات سٲنِس دِل و جسمس پٮ۪ٹھ؟ فرماوان، گۄڈٕنیُک چیٖز، الذنوب تقشي القلوب، گۄناہ کرنہٕ سۭتۍ چھِ مسلمانن دِل سخت گژھان۔ اکثر چھِو تُہۍ وٕچھان، مسلمان چھِ وۄنۍ واریاہ کم رۄبس برونٛہہ کنہِ ودن وٲلۍ، اوٚش تراون وٲلۍ۔ اگر اللہ تعالیٰ بچٲیِن، تیُتھ کانٛہہ حٲدثہٕ چھُ گژھان سماجس اندر، انسانس چھُ تیوٗتاہ دِل سخت گوٚمُت، أمِس چھُ یہِ معموٗلی چیٖز باسان۔ حالانکہ أمِس گوٚژھ دِل لہزُن، أمِس گژھِ یہِ جھنجھوڑُن، یہِ واقعہ، یِم زبردست انسٲنی فطرتس چھِ یہِ باسان جھنجھوڑن وٲلۍ۔ فرمان، گۄڈٕنیُک وجہ چھُ الذنوب نقشي القلوب، سٲنۍ دِل چھِ سخت گژھان ییٚمہِ ساتہٕ گۄناہ چھِ زیادٕ گژھان۔ دوٚیِم فرمان، الذنوب تمنع إجابة الدعاء۔ دوٚیِم اثر چھُ پٮ۪وان سٲنِس دِلس پٮ۪ٹھ، یِم أسۍ دُعا چھِ کران رب العالمین سٕنٛدِ دربار، یِم أسۍ رۄبس چھِ دۄہ راتھ آسان دُعا منٛگان۔ فرمان، دُعاہن ہُنٛد قبولیتٕچ رُکاوٹ چھِ بنان سٲنۍ گۄناہ۔ مسلمان کران دۄہس تہِ دُعا، راتس تہِ دُعا، پانٛژن وقتن دُعا، مگر قبوٗل کیٛازِ چھُنہٕ دُعا گژھان؟ فرمان، اتھ چھُ بوٚڑ اکھ رُکاوٹ، بیریَر، سُہ چھُ سٲنۍ گۄناہ۔ امہِ پتہٕ فرمان، والذنوب سبب في نقص الرزق، اور گۄناہ چھُ سُہ وجہ یُس سٲنِس رزقس منٛز کمی چھُ بکاران۔ اللہ اکبر۔ اور ییٚلہِ أسۍ رزقس چھُ کمی کمہِ اعتبار چھِ گژھان، تِم چھِ دۄیہِ انداز گژھان، مگر ٲخری نۄقطہٕ بوٗزِو اَمہِ نۄقطُک۔ فرماوان کہِ ییٚمہِ ساتہٕ مُسلمان چھُ گۄناہ کران، أمۍ سُنٛد رزق چھُ یِوان وارٕ وارٕ چھِنہٕ۔ فرمان، الذنوب تمنع نصر الله وتأييده۔ ژوٗرِم چیٖز، ژوٗرِم بُرٕ اثر، کہِ مُسلمان ییٚلہِ گۄناہ چھُ کران اور اللہ تعالیٰ سٕنٛز نُصرت، رۄب سٕنٛز تایید چھےٚ أمِس نِش رُکاونہٕ یِوان۔ توے چھُ مُسلمان آسان پریشان نظرِ، پراکندٕ نظرِ، مصیبت زدی اندر، اور سیٲسی اعتبار، اقتصٲدی اعتبار، سمٲجی تہٕ معاشرتی اعتبار، ہر لحاظ چھُ پریشان تہٕ پراکند۔ فرمان، تایید چھُ اللہ تعالیٰ سٕنٛز رُکاوٹ، نُصرت چھُ رۄب سٕنٛز رُکان، وجہ چھُ آسان انسان سٕنٛدۍ گۄناہ۔ اور اکھ نۄقطہٕ کرے مےٚ عرض، سُہ گوٚو انسان سُنٛد رزق چھُ، اتھ چھِ أسۍ ونان الحرمان رزق، یا چھُ گژھان رزقٕے ختم کم، نتہٕ چھُ گژھان سبب بنقص الرزق، یا چھُ رزقس منٛز یِوان کمی کرنہٕ۔ توے چھِ أسۍ بباگہِ دۄہل ونان، ہے، آز چھِ یتھ دورس اندر برکت کم۔ زٕ سبب چھِ آسان رزقس کمی ہٕنٛدۍ۔ اکھ چھےٚ برکت گژھان آز قۄدرتی کم، اور پرٲنِس زمانس منٛز اکھ نفر زینان، 10 ٲسۍ کھٮ۪وان، آز چھِ 10 زینان اور پانٛژن چھنہٕ برابری یِوان کینٛہہ۔ یہِ چھُ گۄڈٕنیُک سُہ سبب یُس اللہ تعالیٰ اَسہِ نِش چھون یہِ رزقٕچ وسعت، رزقٕچ برکت۔ دوٚیِم، اَمہِ ساتہٕ أسۍ محنت مشقت چھِ سون کیٚمیُل زمیٖندار بوے کران، پتہٕ چھُ اَتھ سٲنِس زِراعتس، سانٮ۪ن باغن اللہ تعالیٰ بچٲیِن، تِم آفتہٕ یِوان، تِم بٮ۪مارِ وۄتھان، یا تہِ خۄشک سٲلی، یا تہِ سہلاب، یا تہِ مُختٔلِف بٮ۪مارِ، ییٚمہِ سۭتۍ دوٚیِم چھُ گژھان، سون رِزق چھُ کم گژھان۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم صحیح حدیث مبارک، یُس امام احمد بن حنبل رحمہ اللہ پننِس مسندس اندر اوٚن، اور شیخ البانی رحمہ اللہ ونان حدیث چھُ حسن درجُک، یعنی صحیح حدیث۔ فرمان کہ فرمو رسول اللہ صلی اللہ علیہ وسلم، ان الرجل لیحرم الرزق بالذنوب یصیبہ۔ فرموک انسانس، مسلمانس چھُ رزقہٕ نِش یِوان محرومی کرنہٕ، اور سبب چھُ آسان بسبب الذنوب، أمۍ سٕنٛدۍ گۄناہ۔ اللہ تعالیٰ ہس کیٛاہ مقصد چھُ اسہِ منٛز رزقٕچ کمی کرٕنۍ؟ رب العالمینس کیٛاہ مقصد چھُ اسہِ دُتکارُن، ذلت آمیز معاشرٕ کرُن تیار، تاکہ مسلمان بچن گۄناہو نِش، یِم کرن توبہٕ رۄب سٕنٛدِ دربار، یِم روزن پننِس معبودِ برحقس، مسجودِ برحقس وفادار تہٕ وفاشار بنان۔ اور یہِ تہِ چھُ اکھ وجہ خۄشک سٲلی گژھن واجِنۍ۔ پٔتمِسٕے ہفتس منٛز، رٮ۪تن منٛز وٕچھ اَسہِ کۄس صورتحال ٲس مسلمانن۔ تریش تریش ٲسۍ کران مسلمان، اور أڑۍ علاقہٕ گٔے مےٚ نظرِ، یِمن واقعی پیوٚو سورُے پنُن زِراعت ڈسٹرٛاے کرُن، کیازِ آب اوس نہٕ ایویلیبل کینٛہہ۔ اَمِکۍ اسباب کیٛاہ چھِ، اَمِکۍ وجہ کیٛاہ چھِ، بیان چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابن ماجہ منٛز چھُ حدیث کتاب الفتنس اندر، اور بیان کران پیغمبر آخر الزمان صلی اللہ علیہ وسلم، فرماوان، لم ينقص المكيال والميزان۔ ییٚلہِ لوٗکھ آسن ناپ تولس منٛز کمی کران، ناپ تولس منٛز کمی چھُنہٕ مُراد وۄنۍ آسہِ ترٛکرِ منٛز اورٕ یور کران، یا آسہِ کھوٚٹ مال کٕنان، یا آسہِ دھوکہٕ بٲزی پٮ۪ٹھ مال کٕنان، یا آسہِ دھوکُک تجارت کران۔ فرمووُکھ، یہِ گوٚو کمی پیشی ناپ تولس منٛز چھُ یہِ تہِ یِوان۔ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ثم ينقص المكيال والميزان، ییٚمہِ ساتہٕ یہِ چیٖز گژھِ، الا اخذوا بالسنين والشدة، اللہ تعالیٰ کرِ تُہنٛدِ رزقس خۄشک سٲلی عطا۔ اللہ اکبر۔ اور دۄہ کھۄتہٕ دۄہ چھِ یۄس وٕنکیٚس ویٹ ڈراٹ چھِ وٕنکیٚس سچویشن، پوٗرٕ صورتحال عالمی سطحس پٮ۪ٹھ۔ اور امیُک چھُ بُنیٲدی وجہ، أسۍ چھِنہٕ پننِس عہد و پیمانس، پننِس سودا کرنس، پننِس سودا ہٮ۪نس، پننِس سودا تولنس منٛز کران انصاف کینٛہہ۔ فرمو گۄڈنیُک عذاب، اللہ تعالیٰ کرِ خۄشک سٲلی عطا۔ بیٚیہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، والمؤونة وجور السلطان عليهم۔ اکھ کرِ خۄشک سٲلی، بیٚیہِ کرِ تۄہہِ حوالہٕ ظٲلِم بادشاہن۔ اور یہِ چیٖز وٕچھان۔ اور دۄنوٕنی ہُنٛد مُشاہدٕ چھُ بخوٗبی اَسہِ۔ تُہۍ یِیِو کرنہٕ ظٲلِم بادشاہن حوالہٕ، یِمن اندر انصاف و عدلُک کانٛہہ چیٖز آسہِ موجوٗد۔ ولم ينموا الزكاة عن أموالهم۔ ییٚمہِ ساتہٕ تُہۍ پننِس مالس وۄنۍ زکوٰۃ دِیِو ترٛٲوِتھ، ییٚمہِ ساتہٕ تُہۍ پننِس مالس زکوٰۃ رُکٲیِو، زکوٰۃ دِیِو نہٕ، رۄب سُنٛد حق کٔرِو نہٕ ادا، الا منع القطر من السماء، اللہ تعالیٰ رُکایہِ آسمان پٮ۪ٹھ بٲرِش۔ أسۍ دَپان، ہے، یہِ حظ چھُ global warming, it is because of this and that, it is because western disturbance, it is because atmospheric changing. مگر اصل وجہ چھُ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ رۄب سٕنٛدِس مالس زکوٰۃ دِنۍ ترٛٲیِو، رۄب سُنٛد حق ادا کرُن ترٛٲیِو، فرمووُکھ، الا منع القطر من السماء، آسمان پٮ۪ٹھ رُکایہِ بٲرِش رب العالمین۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ فرمووُکھ، ولولا البهائم ثم يمطروا، اور رب العالمین ترٛایہِ نہٕ قطعاً بٲرِش، مگر ترٛاوان چھُ سُہ کمہِ موٗجوٗب؟ یِم رۄب سٕنٛدۍ چارپاہ، رۄب سٕنٛدۍ جانور، رۄب سٕنٛز مخلوٗقات چھےٚ زٔمیٖنَس پٮ۪ٹھ تِہنٛدِ موٗجوٗب۔ اللہ اکبر۔ گوٚو، أسۍ وَنو بالفاظ دیٖگر، ییٚمہِ ساتہٕ معاشرٕ سماج زکوٰۃ رُکایہِ، رۄب چھُ آسمانَس پٮ۪ٹھ روٗد رُکاوان۔ اور ییٚمہِ ساتہٕ وۄنۍ یہِ سوزان چھُ، سبب چھُ آسان جانور، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو دوٚیِم سبب۔ ترٛیٚیِم سبب سانٮ۪ن مُصیٖبتن، پریشٲنین۔ فرمو، لا تأمر الناس بالمعروف، یا فرمو، وترك الأمر بالمعروف۔ ییٚلہِ قومس، ییٚلہِ تِمن پننِس پانس منٛز رُت انسان ونن والٮ۪ن تہِ نصیحت گژھِ رٕژر باوُن، خیرُک حُکم کرُن، امر بالمعروف کرُن۔ اور یہِ چھُ بیٛاکھ اکھ ترٛیٚیِم وجہ سانٮ۪ن مُصیبتن تہٕ بلاین ہُنٛد۔ ییٚمہِ ساتہٕ مُسلمانس سماجس منٛز، معاشرس منٛز، محلس منٛز، گامس منٛز، گرس اندر مٔشِتھ گژھِ رۄب سُنٛد دیٖن ونُن، رٕژ نصیحت کرٕنۍ۔ اور اکثر لوٗکھ چھِ وٕنکیٚس بُرایَن پٮ۪ٹھ، گۄناہن منٛز مُبتلا۔ اور کانٛہہ ماجہِ ہُنٛد گوٚبُر چھُنہٕ نصیحت کرنہٕ خٲطرٕ گژھان تیار۔ اور اتھ چھُ وجہ، ماحول چھُ تمہِ انداز گوٚمُت تیار۔ مُسلمان دپان، مےٚ چھُنہٕ وار نصیحت کرنس۔ مول نہٕ بہران گوٚبرس، موج نہٕ بہران پننہِ بچی، بوے نہٕ بہران بیٚنہِ، خاندار نہٕ بہران خاندارنہِ، محلُک زیُٹھ نہٕ بہران محلس کُنہِ بُرٲیی روک تھام کرُن۔ کیازِ حالت چھےٚ تمہِ آیہِ وٕنکیٚس برونٛہہ کنہِ اَسہِ تقاضہٕ کران، حواس باخت چھُ، انسانس چھےٚ زبان بند۔ حالانکہ یہِ چھُ اکھ سُہ سبب ییٚمہِ سۭتۍ اللہ تعالیٰ چھُ پنٕنۍ آفت تہٕ بلاے سوزان، مُصیبت تہٕ پریشٲنی سوزان۔ حدیث کوٚر بیان سنن ابو داؤدس اندر، 3335 حدیث نمبر۔ اور یِتھے پٲٹھۍ کوٚر یہِ بیان ترمذیَن تہِ، شیخ البانی رحمہ اللہ ونان یہِ حدیث چھُ صحیح۔ بیان کران عن ابی بکر الصدیق رضی اللہ تعالی عنہ، فرمان، سمعت رسول اللہ صلی اللہ علیہ وسلم، ابا بکر صدیق رضی اللہ عنہ فرماوان، مےٚ ہا بوٗزُو حدیث مبارک بزبان درفشان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیا بیان؟ فرمووُکھ، ما من قوم یعمل فیہم بالمعاصی، ییٚمہِ ساتہٕ قوم آسہِ گۄناہن مُبتلا، سماجس منٛز آسن گۄناہ پٮ۪ٹھ گۄناہ گژھان، سماج آسہِ گۄناہن منٛز لت پت، فرمووُکھ، یعمل فیہم بالمعاصی ثم یقدرون علی ان یغیروا۔ اور پتہٕ آسہِ وقتہٕ کٮ۪ن مُسلمانن، وقتہٕ کٮ۪ن زِٹھٮ۪ن، وقتہٕ کٮ۪ن ذِمہٕ دارن طاقت یہِ گۄناہ رُکاونہٕ خٲطرٕ، قدرت یہِ گۄناہ رُکاونہٕ خٲطرٕ، ثم لا یغیرها، مگر یِم آسن نہٕ رُکاونٕچ کوٗشِش کران، یِم آسن نہٕ رُکاونُک سامان مہیا کران۔ فرمووُکھ، الا یوشک ان یعمم اللہ منکم بعقاب۔ عنقریب چھُ تیٚلہِ وقت، ییٚلہِ اَتھ سٲرسٕے قومس منٛز، چاہے نیک چھُ، چاہے بد چھُ، اَتھ منٛز کرِ عذابس مُبتلا حضرت اللہ سبحانہ و تعالیٰ۔ گوٚو ترٛیٚیِم سبب، اَسہِ چھِ معاشرس منٛز تِتھۍ کلپرٹس موجود، تِم ملحد موجود، تِم جانور صفت انسان موجود، یِم بچن ہٕنٛدِ عصمتس پٮ۪ٹھ چھِ ڈاکہٕ ترٛاوان، یِم سماجس منٛز چھِ حلال و حرامُک تمیٖز ختم کران۔ لیکن میری زبان، میرا کردار، میرا گفتار خاموش بن بیٹھا ہے۔ أسۍ چھِ دَپان، وَلہٕ، یہِ چھُ فلٲنۍ سُنٛد نیٚچوٗ شراب چٮ۪وان، یہِ چھُ فِستٲنۍ سٕنٛدۍ بٔچی، اللہ تعالیٰ بچٲیِن، مفسدانہ کردار ہاوان۔ مےٚ کیٛاہ چھُ؟ مےٚ چھُ گرٕ سیف پَنُن۔ یہِ چھُنہٕ ذِمہٕ دارن ذِمہٕ دٲری کینٛہہ۔ ذِمہٕ دار سُنٛد اکھ اکھ انسان، سُہ کُن آسہِ گریُک زیُٹھ، محلُک زیُٹھ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس پٮ۪ٹھ آسہِ ذِمہٕ دٲری اَتھ۔ یہِ گژھِ رُکاوُن پنُن پنُن گۄنہان، یَتھ پٮ۪ٹھ قۄدرت آسہِ، کم سے کم تیٖژ ہن بٔنِو۔ کیازِ یہِ چھُ آفتُک سبب، یہِ چھُ مُصیبتُک سبب، یہِ چھُ عذابُک سبب۔ اللہ سبحانہ تعالیٰ ہن کوٚر بیان، تُہۍ پٔرِو یورٕ گژھِ سورہ مائدہٕچ 79 آیت۔ اللہ سبحانہ تعالیٰ ہن کوٚر تذکرٕ بنی اسرائیلُک۔ اور بنی اسرائیل چھُ سُہ قوم یِمن اللہ تعالیٰ ہن تہِ چھےٚ لعنت ملعون دِتمٕتۍ قرار۔ اور وقتٕکۍ پیغمبر ییٚلہِ جُٹلٲیِکھ اور وقتٕکیو پیغمبر تہِ کٔرۍ یِم ملعون قرار۔ ژٕ چھُکھ فخر کران مغربس پتہٕ، ژٕ چھُکھ فخر کران فلٲنۍ فلٲنِس پتہٕ۔ یِم چھِ ملعون دِتمٕتۍ قرار رب العالمین تہِ بیٚیہِ وقتٕکۍ پیغمبر۔ رب کران بیان، لعن الذين كفروا من بني إسرائيل اور یِمن کٔرِو لعنت، یِم کٔرِو ملعون قرار۔ بنی اسرائیل کم؟ على لسان داود وعيسى ابن مريم علیہ الصلوۃ والسلام۔ اور داؤد علیہ الصلوۃ والسلامن تہِ کٔرۍ یِم ملعون، اور یِہنٛدِ زبٲنۍ تہِ درٛاو یہِ ملعونُک لفظ، لعنتُک لفظ۔ کٕہٕنٛدِ خٲطرٕ؟ بنی اسرائیل خٲطرٕ۔ تۄہہِ چھُ پتہ کیٛاہ اوس یِمن وجہ؟ تۄہہِ چھُ پتہ سبب کیٛاہ اوس؟ رب چھُ پانے کران بیان، فرمان، كانوا لا يتناهون عن منكر فعلوه لبئس ما كانوا يفعلون۔ کیازِ یِم ٲسۍ گۄناہ کران اکھ أکِس برونٛہہ کنہِ، اکھ أکِس وٕچھِتھ، مگر یِمن اوس نہٕ ملامت کٕہٕنۍ کران۔ ہُہ اوس أکِس گۄناہس تھاوان نظر، بیٛاکھ اوس بیٚکِس گۄناہس تھاوان نظر، اور کانٛہہ اوس نہٕ پنٕنۍ زبان کھولان، کانٛہہ اوس نہٕ پنُن کردار ہاوان، کانٛہہ اوس نہٕ پنُن اثر رسوخ استعمال کٔرِتھ اتھ گۄناہس رُکاوان بنان۔ رب کران بیان، فرمان کیٛاہ اوس یِمن؟ يتناهون عن منكر فعلوه۔ یِم ٲسۍ وجہ گژھان، یِم ٲسۍ اکھ أکِس تماش وٕچھان۔ ہُہ اوس وٕچھان ہُمِس تماش، یہِ اوس وٕچھان ہُمِس تماش، بہٕ اوسُس بیٚکِس وٕچھان تماش، سُہ اوس مےٚ وٕچھان تماش۔ رب کران بیان، یِہوٚے اوس وجہ، یِمن پٮ۪ٹھ کٔر اللہ تعالیٰ لعنت نازل۔ استغفر اللہ، اللہ تعالیٰ بچٲیِن یتھ اُمتس، یتھ معاشرس کٔرِن حفاظت۔ گوٚو اَسہِ توٚر فِکرِ کہِ یہِ چھُ ترٛیٚیِم سبب، سُہ چیٖز اَسہِ پزِ اَمیُک ذِمہٕ دار بنُن۔ مےٚ کٔرۍزیو معاف، ذِمہٕ دار چھُنہٕ اَسہِ نِجی سطحس پٮ۪ٹھ صرف بنُن کینٛہہ، دیٖنی اعتبار تہِ کٔرِو ذِمہٕ دٲری ادا۔ اور ییٚمِس ییٖژاہ ذِمہٕ دٲری اللہ تعالیٰ ہن سونپ، سُہ کٔرِن سُہ ادا۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، كلكم راع وكلكم مسؤول۔ كلكم راع وكلكم مسؤول عن رعيته۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ پنٕنۍ پنٕنۍ اعتبار ذِمہٕ دار، اور یِمن ذِمہٕ دارٮ۪ن مُتعلق آسہِ صُبحس سوال۔ اس کٹہرے میں بھی کھڑا ہو، تتھ منٛز چھِو تُہۍ تہِ کھڑا، اَسہِ تہِ یِیہِ سوال کرنہٕ، ژےٚ کۭژاہ وٲجِتھ پنٕنۍ ذِمہٕ دٲری نکھٕ؟ پتہٕ کٕم مانیا سُہ مانیا، سُہ چھُ وقتی پیغمبر تہِ مونُکھ نہٕ کینٛہہ۔ لیکن چٲنۍ تہٕ میٲنۍ کٲم چھےٚ رسٲیی، سماج کِس فردس فردس واتناوُن دیٖنِ حقٕچ دعوت، اصلاحٕچ دعوت، اتفاقٕچ دعوت، شرک و بدعت نِش بچاوٕنۍ، مفسداتو نِش بچاوٕنۍ، بے حیٲیی نِش بچاوٕنۍ، شرابو اور یِم أسۍ ڈرگٕکۍ چیٖز چھِ وٕنکیٚس وٕچھان عام، یِمن نِش چھُ اَسہِ کردار سٲری۔ أکِس أکِس فردس کردار کرُن۔ تٔمِس چھُنہٕ گورمنٹس پیارُن، سُہ کرِ اعلان تہٕ بہٕ مانہٕ۔ نہ۔ You have to your responsibility. This is my responsibility. یہِ چھےٚ چٲنۍ ذِمہٕ دٲری، میٲنۍ ذِمہٕ دٲری۔ کیازِ ربن کوٚر بیان، یا ایھا الذین آمنوا، اے ایمان والیو، قوا انفسکم و اہلیکم نارا۔ ژٕ ہا بچٲوزِ گۄڈٕ پنُن پان، پتہٕ بچٲوزِ پنُن اہل عیال۔ کٔرِو پننِس عیالس رٲچھ، کٔرِو پننٮ۪ن محلن رٲچھ، بٔنِو پننِس بستی منٛز سُہ کردار اپناون وٲلۍ۔ سٲنۍ بچی، سٲنۍ بچہِ، یِم گژھن با حیا آسٕنۍ، یِم گژھن با کردار آسٕنۍ۔ اَسہِ گوٚژھ لفظ، زبان، کردار، وۄتھُن، بِہُن، سودا، ہیوٚن، کٕنُن، معاملات، عبادات، یِم گژھن ممتاز آسٕنۍ۔ تیٚلے چھُ سون دعویٰ صحیح چھُ اہل حدیث۔ تیٚلے چھُ سون دعویٰ صحیح چھُ منہج سلف صالحین۔ ژوٗرِم گۄناہ، ژوٗرِم سبب فرمووُکھ، عدم الاستعمال لسان استعمالا صحیحا۔ اور ژوٗرِم وجہ چھُ، ژوٗرِم سبب سانٮ۪ن مُصیبتن، پریشٲنین، ییٚلہِ أسۍ پنٕنۍ زبان چھِنہٕ صحیح استعمال کران کینٛہہ۔ زبان چھِ اللہ تعالیٰ سٕنٛز نعمت، رب سٕنٛز عظیٖم نعمت چھےٚ زبان، مگر یہِ زبان چھَنہٕ اَسہِ صحیح استعمال تگان کرٕنۍ کینٛہہ۔ أسۍ چھِ واریاہ فضوٗلیات ونان، أسۍ چھِ واریاہ فضوٗل کلام تہِ کران، حالانکہ زبٲنۍ ہُنٛد درست استعمال کرُن چھُ چانہِ خٲطرٕ نجاتُک ذٔریعہٕ۔ زبٲنۍ ہُنٛد غلط استعمال کرُن چھُ چانٮ۪ن مُصیبتن ہُنٛد اکھ وجہ۔ زبان چھِ انسان جسمس منٛز اکھ لۄکُٹ عضو، لۄکُٹ عضو، یتھ نہٕ تقریباً 7 آنچ، 5، 6 آنچ، 7، 8 آنچ تہِ آسہِ نہٕ سایز کینٛہہ، لۄکُٹ ماز ٹُکرٕ ہنا۔ مگر اسلامس منٛز چھِ اتھ اہمیت، اسلامس منٛز چھِ اتھ قدر و قیمت۔ یہِ زبان صحیح استعمال صحیح کٔرِتھ۔ اگر نہٕ اللہ تعالیٰ بچٲیِن اَسہِ زبان تگہِ استعمال کرٕنۍ، أسۍ چھِ مُصیبتن دعوت دِوان۔ اگر اَسہِ زبان تگہِ سۄ استعمال کرٕنۍ، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ تِم نعمت، تِم خٲر کران اللہ تعالیٰ اَمہِ ذٔریعہٕ عطا۔ لۄکُٹ عضو، لۄکُٹ جسمُک اکھ ٹُکرٕ، ماز ٹُکرٕ ہنا، اگر استعمال تگہِ کرُن۔ سنن ترمذیس منٛز حدیث مبارک، کتاب الزہد کہِ حوالہٕ 2407 حدیث مبارک، شیخ البانی رحمہ اللہ صحیح حدیث دِوان۔ حدیث چھُ صحیح، بیان چھُ کران عن ابی سعید خدری رضی اللہ تعالیٰ عنہ۔ اور ابو سعید خدری کران بیان رضی اللہ تعالیٰ رفعہ قال اذا اصبح ابن آدم، مرفوعاً کران بیان ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اولاد آدم، بنی آدم، انسان، مسلمان چھُ صبح کران۔ صبح کرُن کیٛاہ؟ ییٚمۍ صبح وُچھ، یعنی نِندرِ یُس وۄتھِ، سُہ چھُنا صبح۔ أسۍ چھِ ونان، اذا اصبح ابن آدم، ییٚمہِ ساتہٕ یہِ صبح وُچھِ، فإن الاعضاء كلها تكفر اللسان۔ پتہٕ چھِ یہِ سٲری جسمس یِم انگ، یِم تان، یِم سٲری چھِ جُکان زیوِ نِش۔ چھُ حدیث مبارک کیٛاہ چھُ؟ اللہ اکبر۔ یِم سٲری اعضا چھِ جُکان زیوِ نِش تعظیماً۔ زیوِ نِش جُکان، پتہٕ چھِس ونان زیوِ، فتقول اتق اللہ۔ اے زبان، ژٕ کھوژ اللہ تعالیٰ ہس۔ یِم چھِ تان جُکان کٔمِس نِش؟ زیوِ نِش۔ زیوِ ونان، ژٕ کھوژ اللہ تعالیٰ ہس۔ فانما نحن بک۔ اگر ژٕ کھوژکھ، تیٚلہِ چھِ أسۍ ژےٚ سۭتۍ۔ تیٚلہِ چھِ أسۍ سٲری تان ژےٚ سۭتۍ۔ فإن استقمت استقمنا۔ اگر ژٕ صحیح روٗزُکھ، أسۍ تہِ چھِ صحیح۔ اور اگر ژٕ وأعوججت أعوججنا، اگر ژٕ غلط ٹیڑھا پن یی ژےٚ منٛز، أسۍ تہِ چھِ پانے ڈلان۔ اللہ اکبر۔ تُہۍ وٕچھِو، کوٗتاہ چھُ بہتریٖن حدیث مبارک۔ رسول اللہ فرمو، تان چھِ گژھان مُخٲطِب زیٚوِ، زیٚوِ وَنہِ ہے، ژٕ کھوژ اللہ تعالیٰ ہس۔ کتھ معاملس منٛز؟ کلام کرنہٕ کِس معاملس منٛز، بیٚکِس انسان کِس حُسنِ ظن تھاونہٕ کِس معاملس اندر۔ اور اگر ژٕ صحیح، أسۍ سٲری تان چھِ صحیح۔ اگر ژٕ ٹیڑھا پن، اگر ژٕ ۂج گژھکھ، غلط چلکھ، اور اسہِ سارنٕے منٛز چھُ حجر گژھان پٲدٕ۔ اللہ اکبر۔ میانیو عزیز مسلمانو، زیٚوِ ہُنٛد استعمال، اللہ تعالیٰ بچٲیِن، اگر أسۍ زیٚو تٔج نہٕ سُہ استعمال کرٕنۍ۔ بہٕ چھُسو وثوق سان ونان، یِہوٚے چھُ سُہ اکھ عظیٖم خطرناک سبب، یُس سانہِ ذلت تہٕ پریشٲنی سبب بنان چھُ۔ صحابہ کبار رضوان اللہ تعالیٰ اجمعین، یِم ٲسۍ پننٮ۪ن زیوَن کران واریاہ زیادٕ حفاظت، واریاہ حفاظت۔ اکہِ ساتہٕ چھُ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ گژھان ابو بکر صدیق رضی اللہ تعالیٰ سُنٛد گرٕ۔ کُنہِ صحابس ابو بکر صدیق رضی اللہ، ییٚمِس لقب دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، انت صدیق یا ابا بکر صدیق رضی اللہ۔ اے ابا بکر، ژٕ چھُکھ صدیق۔ یہِ لقب چھُ کٔمِس میلیومُت؟ ابا بکر صدیق رضی اللہ عنہس۔ اور ییٚمہِ ساتہٕ عمر ابن الخطاب چھُ گژھان گرٕ ابا بکر صدیقس رضی اللہ تعالیٰ عنہ، اتہِ وٕچھ أمۍ ابا بکر صدیق پنٕنۍ زیو کٔڑمٕژ نٮ۪بر، اتھ لمانہِ پننہِ اتھٕ سۭتۍ۔ یُتھُے حال چھُ وٕچھان عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، أمۍ کوٚر سوال، یا ابا بکر رضی اللہ عنہ، ہے، ژٕ کۄس حالت چھُکھ، ژٕ کۄس کیفیت چھُکھ، پنُن زیور چھُکھ پننہِ زیوِ لمان؟ کیٛاہ وجہ؟ ابا بکر صدیق رضی اللہ چھُ فرمان، اے عمر رضی اللہ تعالیٰ عنہ، أمِس زیوِ چھُ مےٚ واریاہ تکلیف دیُتمُت، أمۍ چھُ واریاہ جایہِ پھسومُت، توے چھُس اتھ زیوِ کران پنُن یہِ، اتھ زیوِ چھُس حساب ہٮ۪وان، اتھ زیوِ چھُس یہِ، اتھ ونان چھِ أسۍ سُہ متنبہ کران، اے زیو، ژٕ کیٛازِ چھکھ میانٮ۪ن معاملاتن منٛز مداخلت کران؟ اللہ اکبر۔ اور یہِ اوس یِمن صحابن، یہِ اوس یِمن عظیٖم صحابن خوف امہِ زیوِ ہُنٛد۔ لیکن مسلمان چھِ بے تحاشا استعمال کران زیو۔ آز یۄس صورتحال چھِ پوٗرٕ دُنیاہس اندر، اتھ چھُ اکھ سبب یِہوٚے زیو تہِ۔ کیٛازِ زیوٕے چھےٚ، یۄس زیوِ سۭتۍ چھِ انسان بیان بٲزی کران، اختلاف کران، انتشار کران، زِوِ چھےٚ دھمکی دِوان، زِوِ چھےٚ اللہ تعالیٰ أکِس مُلکس تباہ تہٕ برباد کرناوان۔ زٮ۪و چھُ واریاہ حساس معاملہٕ۔ اور یہِ چھُ اکھ وجہ کہِ زٮ۪وِ ہُنٛد استعمال اگر نہٕ اَسہِ تَگہِ، اللہ تعالیٰ بچٲیِن، مُلکن ہٕنٛدۍ مُلکہٕ چھِ تباہ گژھان، یُس وٕنکیٚس صوٗرتِ حال چھُ وٕچھان۔ اللہ تعالیٰ کٔرِنۍ معاف۔ ژوٗرِم سبب۔ اور توے کوٚر رب العالمینن بیان، فرمووُکھ، "ظهر الفساد بالبر والبحر بما كسبت أيدي الناس۔" فرمووُکھ، توے چھُ اللہ سبحانہ و تعالیٰ فتنہٕ تہٕ فساد چھِ گژھان پٲدٕ خشکی زمین اندر اور بری زمین اندر تہٕ بحری زمین اندر، یعنی زمینس پٮ۪ٹھ تہِ فتنہٕ فساد، سمندر منٛز تہِ فتنہٕ فساد۔ اگر أسۍ حدیث، یہِ آیے کریمہ برونٛہہ بوزو، اَسہِ یی نہٕ سمجھ کینٛہہ، سورہ رومٕچ آیے مبارکہ چھِ۔ أسۍ دَپو زٔمیٖنَس پٮ۪ٹھ چھُ فتنہٕ، لڑٲے چھےٚ، جھگڑٕ چھُ، تلوار جنگ چھُ، فلٲنۍ جنگ چھُ، مگر سمندر منٛز کِتھ پٲٹھۍ ہیٚکہِ فتنہٕ گٔژھِتھ؟ اور آز چھُ تَمیُک مُشٲہِدٕ برونٛہہ کَنہِ۔ آز چھُ سمندرن پٮ۪ٹھ لڑٲے، آز چھِ سمندرن پٮ۪ٹھ قبضٕچ لڑٲے، اکھ أکِس چھِنہٕ گُزرنہٕ دِوان کِہیٖنۍ۔ چاہے سُہ کُس زٔمیٖن ہُنٛد سمندرُک حصہٕ چھُ، آز چھِ بٔڑۍ بار فتنہٕ، مُلکن ہٕنٛدۍ مُلک تباہ گژھان یِمن چیٖزن پٮ۪ٹھ۔ اور یہِ کر اوس رۄبن فرموت، "ظهر الفساد بالبر والبحر بما كسبت أيدي الناس۔" ییٚلہِ زٔمیٖنس پٮ۪ٹھ فتنہٕ تہٕ فساد وٕچھِو، اور ییٚلہِ سمندرٕ منٛز فتنہٕ تہٕ فساد وٕچھِو، "بما كسبت أيدي الناس"، یہِ چھےٚ چانہِ اَتھٕچ تہٕ میانہِ اَتھٕچ کمٲے۔ یہِ چھُ چانٮ۪ن گۄناہن تہٕ میانٮ۪ن گۄناہن ہُنٛد اسباب و سبب۔ اور آز چھِ أسۍ وٕچھان یِمن حالتن منٛز أسۍ گُزران چھِ، مُسلمانن کیٛاہ چھےٚ ذِمہٕ دٲری؟ مُسلمانن کُس رول چھُ کرُن پلے؟ بحیثیت مُسلمان کیٛاہ چھےٚ ذِمہٕ دٲری، تاکہِ أسۍ بچو یِمو تمام فتنو فسادو نِش؟ گۄڈٕنیُک چیٖز، اَمہِ کیو سدِ بابو منٛز، سُہ گوٚو اِنسانَس چھُ پَنُن رویہِ کَرُن تبدیٖل۔ اِنسانَس چھُ پَنُن پان بدلاوُن۔ اِنسانَس چھُ پَنُن گَرٕ بدلاوُن۔ اِنسانَس چھِ پَنٕنۍ فِکِر کَرٕنۍ، دیٖنی فِکِر پٲدٕ۔ اِنسانَس چھُ پَنُن عقل تہٕ شعوٗر تابع کَرُن محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہ کبارن رضوان اللہ تعالیٰ اجمعین۔ کیازِ اللہ تعالیٰ فرماوان، "إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔" چھُنہٕ اللہ تعالیٰ توٚتانۍ کُنہِ قومس بدلاوان، کُنہِ قومُک تقدیٖر بدلاوان، "حتى يغيروا ما بأنفسهم"، یوٚتانۍ سُہ قوم پانہٕ پنُن پان بدلایہِ پانے۔ ہمیں بدلنے کی ضرورت ہے۔ ہم بہت آگے بڑھ چکے ہیں، ہم بہت طغیانی میں آگے بڑھ چکے ہیں۔ اَسہِ چھِ بدلنٕچ ضروٗرت۔ خدا نے آج تک اس قوم کی حالت نہیں بدلی، نہ ہو جس کو خیال اپنی حالت بدلنے کا۔ کینٛہہ بدلہِ نہٕ سُہ قوم، کینٛہہ بدلہِ نہٕ مُسلمان، کینٛہہ بدلہِ نہٕ کٲشُر قوم، کینٛہہ بدلہِ نہٕ مُسلمان کُنہِ تہِ خطس منٛز روزن وول، یوٚتام سُہ پننِس پانس منٛز تبدیٖلی اَنہِ۔ تبدیٖلی کَمہِ چیٖز چھِ اَنٕنۍ؟ یۄس اَسہِ وٕنکیٚس واہیات، فرسودات، ذہنی انتشار، ذہنی اختلاف چھُ پٲدٕ گوٚمُت، وقت چھُ تقاضہٕ کران یِم سٲری چیٖز پتہٕ اَسہِ ترٛاوٕنۍ۔ اختلاف، انتشار، فرسودات، اللہ تعالیٰ سٕنٛدِس دامنس، رسول اللہ سٕنٛدِس دامنس کرٕنۍ چھےٚ تھپھ۔ صحابہٕ نقشِ قدمس پٮ۪ٹھ چھُ پکُن، اور یِہوٚے چھُ سُہ کامیٲبی، ییٚمہِ سۭتۍ أسۍ پنُن ایمان، پنُن عقیٖدٕ، اعمالِ صالح تِمنٕے نقوٗشن پٮ۪ٹھ پکناوو، ییٚمِچ تعلیٖم دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، اور یہِ گوٚو پنُن پان بدلاوُن۔ آپ حالت دیکھیں مسلمانوں کی۔ مسلمان ٲسۍ صحابن دۄہس واریاہ کمزور دُنیا اعتبار، مگر قیصر و کسریٰ کٔرِکھ زیر، اور بجہِ بجہِ سلطنت کٔرِکھ زیر، اور یتھ زمین کِس خطس پٮ۪ٹھ ٲسۍ صحابہ تراوان قدم، اور تمہِ زمینٕچ کامیٲبی سلطنت چوٗمان تِمن قدم۔ تاریخ پڑھو، تاریخ کا مطالعہ کرو، ان کے پاس تھا ہی کیا؟ ایک بہت بڑا چیز تھا، وہ کیا تھا؟ ایمان۔ ایک بہت بڑی، یہِ چھُ ساروی کھۄتہٕ عظیٖم چیٖز، سرمایہ۔ یِمو اوس بدلومُت پنُن پان، تتھ قٲلبس منٛز ترٛوومُت، یۄس شیپ یِمن دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ علامہ اقبالن ووٚنمُت، توحید کی امانت سینوں میں ہے ہماری، آسان نہیں مٹانا نام و نشاں ہمارا۔ دنیا کے بت کدوں میں پہلا وہ گھر خدا کا، ہم اس کے پاسباں ہیں، وہ پاسباں ہمارا۔ آز چھُ ژےٚ کھڑا گژھُن حرمین شریف کہِ دفاع خٲطرٕ۔ آز ژےٚ کھڑا گژھُن مسلمان بچاوُن ذلت اختلاف نِش۔ آز ژےٚ کھڑا گژھُن مسلمانُن عزت تھاوُن بالا۔ ژٕ چھُکھ آز، اللہ تعالیٰ بچٲوِن، سۄ فرسودہ سوشل میڈیاہس پٮ۪ٹھ۔ نہ چھُ نہ کانٛہہ مسلمان تھاوان، نہ چھُنہٕ، اللہ تعالیٰ بچٲوِن، بیٛاکھ مسلمان تھاوان۔ سب سے بڑی بدقسمتی ہے یہ۔ ٲخری کتھ، اگر 2 منٹ لیٹ گژھن، أسۍ کرو اختتام۔ امام احمد بن حنبل رحمہ اللہ تعالیٰ فرماوان، روایت اکھ کران نقل عبدالرحمن بن نصیرس نِش، فرمان أمۍ سٕنٛدۍ والد محترم ٲسۍ فرماوان، یِم تابعیٖنن منٛز ٲسۍ، فرمان دورِ عمر ابن الخطاب صدس منٛز کوٚر اَسہِ اکھ علاقہٕ فتح۔ تتھ علاقس اوس ناو شہرِ قبرص، قاف با را تہٕ سیٖن۔ ییٚلہِ شہرِ قبرص کوٚرُکھ فتح، مسلمان گٔے زبردست خۄش، ہشاش بشاش، مالِ غنیمت گوٚو حٲصِل، زبردست خوشی گٔے مسلمانن منٛز۔ کیٛاہ اوٚتام اوس نہٕ گوٚمُت فتح کینٛہہ۔ عمر رضی اللہ تعالیٰ کوٚر یہِ علاقہٕ فتح، یہِ شہر فتح، یہِ مُلک فتح۔ اور ییٚمہِ ساتہٕ یہِ مُلک گوٚو فتح، مسلمان چھِ زبردست خۄش، مگر اکھ صحابی ابو دردہ رضی اللہ، یہِ وُچھ أمۍ اللہ کوٗنس کُن ودان، یہِ وُچھ أمۍ رِوان۔ أمِس عرض کرنہٕ، اے ابو دردہ رضی اللہ، فرمانس، یا ابو دردہ، ما یبکیک، ژٕ کیازِ ودان؟ فی یوم اعز اللہ فیہ الاسلام و اہلہ۔ آز چھُ خوشی ہُنٛد دۄہ، آز اسلامس عزت دیُت رب العالمینن، آز مسلمانن عزت دیُت رب العالمین، لیکن وما یبکیک، ژٕ کیازِ ودان؟ ابو دردہ رضی اللہ چھُ ونان، ہے، بہٕ چھُس ودان یتھ پٮ۪ٹھ، راتھ تام اوس یہِ قوم پننِس اقتدارس منٛز پنٕنۍ قانوٗن چلاوان، آز گوٚو یہِ سورُے قوم ذلتُک شکار۔ اور راتھ تام ٲسۍ یِم بڑٮ۪ن بڑٮ۪ن کُرسین پٮ۪ٹھ، آز چھِ یِم غۄلٲمی ہٕنٛز زندگی بسر کران۔ اور بہٕ چھُس سونٛچان، اگر مسلمانن یِمن تگہِ نہٕ تتھ نقشہ کلس پکُن، تِمن اصوٗلن پٮ۪ٹھ پکُن، یِم اسہِ کُن ترٛٲے محمد رسول اللہ، یہِ نہ اسہِ سُہ حال گژھِ، یہِ حال یِمن گوٚو اہلِ شہرِ قبرص سۭتۍ۔ یہِ نہ سُہ حال گژھِ مسلمانس۔ مسلمان آسن کالہٕ شاہ، صُبحس آسن گدا بٔنِتھ، صُبحس آسن پاورس منٛز، صُبحس آسن فقیٖر بٔنِتھ۔ اور اوے چھُس پریشان، اتھ پٮ۪ٹھ ٲسۍ ودان ابو دردہ رضی اللہ تعالیٰ۔ ربس کوٚر زار، رب العالمین، مسلمان ییٚتٮ۪ن ییٚتٮ۪ن پریشان، کرُکھ تائید و نصرت عطا۔ حرمین شریفن کر حفاظت، حرمین شریفن کر حفاظت، شہرِ پاکن کر حفاظت، مسلمانن کر حفاظت، توحید و سنتس کر حفاظت۔ ربنا تقبل منا انك انت السميع العليم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن الكريم: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ظهر الفساد بالبر والبحر بما كسبت أيدي الناس. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا وشفاء صدورنا. چوٗنٛکہِ آز چھُ اَسہِ تعلیٖمی فنڈ حظ، اِنشاءاللہ اَمہِ خٲطرٕ گژھِ اَسہِ چندٕ جمع خصوٗصی حظ۔ تَتھ سۭتۍ چھِم کینٛہہ گُزٲرِشات حظ۔ سانہِ أکِس ہمشیر چھُ بچہِ حظ زامُت حظ، مگر پانہٕ چھِ یہِ واریاہ بٮ۪مار گٔمٕژ حظ۔ اللہ تعالیٰ ہَس منٛگو رب العالمیٖن أمِس کٔرِتھ شفا عاجل عطا۔ 600 رۄپیہِ سوٗزمٕتۍ بطورِ نیاز رب العالمیٖن دعایہِ شفا خٲطرٕ۔ عزت والہِ رۄبہٕ، اے سانہِ مہربان رۄبہٕ، أمِس سانہِ ہمشیرس پٮ۪ٹھ کٔرِتھ پنٕنۍ مہربٲنی عطا، أمِس کٔرِتھ شفا عاجل عطا، شفا کامل عطا، عافیت بخشِتھ پانس تہِ، عافیت بخشِتھ أمِس بچس تہِ۔ اے رب العالمین، یِمن انتظار بچن ہُنٛد، رب العالمین، کرُکھ نرینہ اولاد عطا، کرُکھ اولاد صالح عطا۔ رب العالمین، سٲنۍ ہم تہٕ غم کر دوٗر۔ علی محمد ڈار صٲب چھِ دعا بٮ۪مار، رب العالمین، شفا عاجل کر أمِس تہِ عطا، شفا کامل کر عطا، شفا عاجل کر عطا۔ رب، یِم بٮ۪مار حٲضریٖن اندر، سائلین اندر، مرد و زنن اندر، رب العالمین، شفا عاجل عطا، شفا کامل عطا۔ اے رب العالمین، مسلمانن کر پریشانی دوٗر، پراکندگی دوٗر، عزت کر عطا، عزت کر عطا، نصرت کر عطا، تائید کر عطا، مسلمانن کر اتحاد و اتفاق عطا۔ اسہِ بناو پانہٕ ؤنۍ نم تہٕ ماز، اسہِ بر پانہٕ ؤنۍ حسنِ ظن تھاون وٲلۍ۔ اے رب العالمین، اسہِ روٗزِ رٲضۍ۔ رب العالمین، انگ سٲنۍ ہم تہٕ غم کر دوٗر۔ ربا، یِم گُزریمٕتۍ، اسہِ چھُ حالٕے حالٕے گُزریومُت اکھ دیرینہ خطیٖبس، یِم جمعیت اہل تحصیل بِلس واریاہ کٲم کٔرمٕژ، غلام محمد ڈار صٲب ناروارہ۔ رب العالمین، راتھ گُزرے تِم فجرٕ پتہٕ، رب العالمین، تٔمِس کٔرۍزِ مغفرت۔ ربا، مغفور مرحوم کٔرۍزٮ۪ن، مغفور مرحوم کٔرۍزٮ۪ن۔ یِم یتھ بستی منٛز کٲنٛسہِ مول موج رب العالمین گُزریومُت، تِمن تمام مغفرت، تِمن تمام مغفرت۔ آرِ پاتھلس اندر چھُ اکھ دینی اجتماع، یُس عصرٕ پٮ۪ٹھ مغربس تام روزِ، 4 اگست، اور اتھ منٛز آسن ہلال احمد مدنی حفظہ اللہ، مشتاق احمد ویری، شبیر احمد پرے صٲب۔ اگر کٲنٛسہِ اللہ تعالیٰ توفیق کرِ، تور گژھِ گژھُن حظ۔ یہِ چھُ 4 اگست اور عصرٕ پٮ۪ٹھ مغربس تام آسہِ آرِ پاتھس منٛز جامع اہل حدیث۔ اللہ تعالیٰ ہس منٛگ رب العالمین سٲنۍ ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ ربنا تقبل منا انك انت السميع العليم۔ امہِ مزید چھُ واریاہ ییٚتٮ۪تھ حظ نذران دیُتمُت، أکۍ 100، بیٚکۍ 50، بیٚکۍ 20۔ رب العالمین۔